مجمع الزوائدس کِس نٔیمِس جلدس منٛز چھُ واقعہ۔ مدیٖنس منٛز اوس بچہِ، ییٚمِس کُنیت ٲس، ییٚمِس ناو اوس ابو مصعب۔ از پرو أسۍ رضی اللہ تعالیٰ عنہ۔ یہِ اوس لۄکُٹ بچہِ۔ یہِ بچہِ اوس بار بار یِوان در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ مجمع الزوائد، نٔیِم جلد، مسلمان۔ أہنٛدسٕے مناقبس منٛز آمُت، مسلمانو۔ وٕچھِو، اسلام تہِ چھُ کیٛاہ، تاریخ اسلام چھُ کیٛاہ، عالم اسلام چھُ کیٛاہ، أمِس بچہٕ سُنٛد یہِ واقعہ تہِ چھُ اسلامس منٛز درج، مسلمانو۔ لۄکٹٮ۪ن لۄکٹٮ۪ن بچن ہٕنٛدۍ واقعہ درج، دۄدٕ شُرٮ۪ن ہٕنٛدۍ واقعہ درج۔ اسلام چھُ محفوظ، مسلمانو، دین چھُ محفوظ، مسلمانو۔ یہِ بچاو۔ اَتہِ چھُ، مسلمانو، اکھ گوٚو کٕنکہٕ کُل۔ کٕنکہٕ کُلِس چھِ آسان کھٔتمٕتۍ ہیٚلۍ۔ خبر تُہۍ چھِو سا یورٕ ہیٚلی وَنان؟ پانٛژھ شےٚ کٕنکہٕ پھٔلۍ اِکوَٹَے آسان أکِس ہیٚلِس منٛز، پانٛژھ شےٚ کٕنکہٕ پھٔلۍ۔ اَتہِ پٲٹھۍ تۄہہِ دان ہیوٚل آسِوٕ وٕچھمُت، أکسٕے ہیٚلِس منٛز پانٛژھ شےٚ دانہِ پھٔلۍ اِکوَٹَے آسان۔ یِہوٚے کٕنکہٕ ہیوٚل چھُ، مسلمانو۔ بچہٕ آو، نظر پیٚیہِ رسول رحمتس صلی اللہ علیہ وسلم۔ یہِ کٕنکہٕ، یِمو دانو منٛز کٔڑِکھ کٕنکہٕ دانہٕ، دِتِکھ أمِس بچس، "گوٚبرا، کھےٚ سا۔" یِتھ کٔنۍ أسۍ تہِ چھِ منٛزٕ بچس وَنان، "رَٹ گوٚبرا، کھیوٚن ژٕ تہِ۔" بچس آیہِ یہِ ادا زبردست پسند۔ بچہٕ سٕنٛدِس دِلس منٛز کٔر جاے نبی رحمتن صلی اللہ علیہ وسلم۔ بچہٕ آو گرٕ دوان دوان، دوٚپُن، "موجی، مےٚ سۭتۍ سپدیو یِتھ کٔنۍ واقعہ، پننہِ دستہِ مبارکہٕ کھیووُس رسول اکرمن صلی اللہ علیہ وسلم۔" دوٚپنس، "گوٚبرا، ٹھیٖک ہا کوٚرُتھ، اصل ہا کوٚرُتھ، بہتر ہا کوٚرُتھ۔" امہِ پتہٕ چھُ، مسلمانو، بچہِ بیٚیہِ یِوان در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ تہِ چھِ لۄکٕٹۍ بچہِ آسان، تِہُنٛد سونٛچ چھُ کیٛاہ؟ تِمن کمہِ چیٖزُک تمنا؟ تِم کمہِ کمہِ چیٖزٕچ ڈِمانڈ کران؟ تِم کمہِ کمہِ چیٖزٕچ پننٮ۪ن والدینن یہِ حظ یہِ ڈِمانڈ کران؟ أمۍ بچن تہِ کیٛاہ موٚنگ، مسلمانو؟ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، دوٚپُن، "ادع یجعلنی معک فی الجنہ"، کٔرِو نا میانہِ خٲطرٕ دعا یا رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبُر بدل کیٛاہ منٛگہِ ہا؟ وٕچھِو منٛگُن کیٛاہ؟ دوٚپُن، "ادع، میانہِ خٲطرٕ کٔرۍتو دعا یا رسول اللہ صلی اللہ علیہ وسلم، یجعلنی معک فی الجنہ، تۄہہِ سۭتۍ گوٚژھُم جنتس منٛز رفاقت دیُن ذاتِ ذوالجلال حضرت اللہ جل شانہ۔" أمِس دیُت جواب نبی رحمتن صلی اللہ علیہ وسلم، دوٚپُن، "ہے بچا، ہیا ژٕ کیٛاہ مےٚ ہیٚچھنووُکھ یِم الفاظ؟" دوٚپُن، "یِم درٛاے یِم دِلہِ مُبارکہٕ منٛز، یا رسول اللہ صلی اللہ علیہ وسلم۔" فرموس، اے گوٚبرا، کر ژٕ تہِ محنت، منٛگ ژٕ تہِ رب العالمینس، بہٕ تہِ کرٕ چانہِ خٲطرٕ دعا۔ ژےٚ گوٚژھُے جنتس منٛز آسُن سٲتھی محمد رسول اللہ صلی اللہ علیہ وسلم۔ ربا، اَسہِ تہِ چھی واریاہ طمع۔ ربا، أسۍ تہِ چھی دپان، زندگی منٛز گوٚو نہٕ کِہیٖنۍ حٲصِل، پننٮ۪ن گۄنہن کُن ییٚلہِ نظر چھِ ترٛاوان۔ مگر ربا، چٲنۍ رحمت چھِ تَمہِ کھۄتہٕ وسیع، اے سانہِ مولا۔ ربا، اَسہِ تہِ تُلزِ نبیَن سۭتۍ۔ ربا، اَسہِ تہِ تُلزِ شہداہن سۭتۍ۔ ربا، اَسہِ تہِ تُلزِ پیغمبرن سۭتۍ۔ ارمان از دل چھُنہٕ نیرانی، سردار عالم ڈیشن کر۔ تصدیق دل چھُم دنیا چھُ فانی، سردار عالم ڈیشن کر۔ تصدیق دل چھُم دنیا چھُ فٲنی، سردار عالم ڈیشن کر۔ ربا، اسہِ چھُ کنن منٛز گوٚمُت اکھ حدیث مبارک۔ کیٛاہ؟ خوابس منٛز ہیٚکہِ دیٖدار دِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ خواب منٛز وُچھہن بہٕ تہِ روحٲنی محمد مصطفیٰ پیغمبر۔ فرمووُکھ، شیطان ہیٚکہِ نہٕ دھوکہٕ دِتھ، سُہ ہیٚکہِ نہٕ کٲنٛسہِ ہٕنٛز تہِ شکل اختیار کٔرِتھ۔ تُہۍ دٔپِو، خوابس منٛز آو فلٲنۍ، یہِ ہیٚکہِ شیطان تہِ ٲسِتھ، مگر خوابس منٛز ییٚلہِ ییٖوٕ محمد رسول اللہ صلی اللہ علیہ وسلم، زٲنۍزیو، یہِ چھُ برحق محمد رسول اللہ صلی اللہ علیہ وسلم۔ مولانا انور کرن بیان، فرمان، خواب منٛز وُچھہن بہٕ تہِ روحٲنی محمد مصطفیٰ پیغمبر۔ بہٕ ونہٕ ہس ترٛٲوِتھ سُنت چٲنی سردار عالم ڈیشن کر۔ سُنت سۭتۍ کیٛاہ گژھان؟ مسلمانو، سُنت اپناونہٕ سۭتۍ کیٛاہ گژھان؟ تی کرن مولانا صٲب بیان۔ دپان، انورا سُنت یِم یتیٖمان، تس گژھِ رٲضی پانہٕ داور۔ فقہا ونان، دپان، سُنت گوٚو تہِ، ییٚمہِ سۭتۍ ترٛاونہٕ سۭتۍ گۄناہ چھُنہٕ کھسان۔ فقہا ونان، دپان، سُنت گوٚو تہِ، یہِ ترٛاونہٕ سۭتۍ گۄناہ چھُنہٕ کھسان، مگر کرنہٕ سۭتۍ چھُ کامیٲبی میلان۔ أسۍ چھِ تشریح کران مولانا انور شُپیانی رحمت اللہ، ونان، انورا سُنت یِم یتیٖمان، تس گژھِ رٲضی پانہٕ داور۔ مشنس دٲدی نٔے بیٚیہِ پرٛٲنی سردار عالم ڈیشن کر۔ مشنس دٲدی نٔے بیٚیہِ پرٛٲنی سردار